السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عزیز طلباء و طالبات، آپ سب کا خوش آمدید ہے ہماری YouTube channel JK Bose foundation classes میں۔ میں ہوں طاہر اور آج کے اس ویڈیو میں ہم بات کریں گے کلاس 9تھ کشمیری، چیپٹر نمبر 6، جس کا نام ہے کٔتجہِ بچہٕ تہٕ الہٕ بیول۔ یہ بیسیکلی ایک لُکہٕ کتھ ہے۔ لُکہٕ کتھ چھِ ونان تتھ کٲشِر ادبہٕ کِس نثرس، یتھ منٛز لُکن ہٕنٛز کتھ آسہِ، تہٕ یہِ چھِ لُکہٕ کتھ آسان آٹومیٹکلی۔ لوٗکھ چھِ ونان کٲنٛسہِ کتھ یا دٔلیٖل بوزناوان، یِتھے پٲٹھۍ چھِ بیٛاکھ نفر ونان بیٚکِس دٔلیٖل، یِتھے پٲٹھۍ چھِ یہِ نسل در نسل برونٛہہ کُن پکان تہٕ پیٖر در پیٖر بیٚکِس تام یا بیٚکِس پُے تام واتان۔ تہٕ ییٚمہِ لُکہٕ کتھِ ہُنٛد آز أزیُک شُمار چھُ، یا سون أزیُک ٹاپک چھُ کٔتجہِ بچہٕ تہٕ الہٕ بیول۔ اگر اس کی ہم اردو ٹرانسلیشن بھی ساتھ ساتھ میں آپ کو بتا رہا ہوں، کیونکہ ہمیں بہت سارے بچے جو ہے ڈفرنٹ ایریاز سے دیکھتے ہیں، جیسے ہمارا کرناہ ہو گیا، اڑی ہو گیا، اور بہت سارے بچے ہیں جو کشمیری ٹرانسلیشن کو سمجھ نہیں پاتے یا ان کو ریڈنگ سکلز اتنے اچھے نہیں ہیں کہ وہ ساتھ ساتھ میں ٹرانسلیشن بھی سیکھ سکیں۔ تو ہمارا کوشش یہی رہتی ہے کہ ہم اردو اور ساتھ ساتھ میں کشمیری بھی ٹرانسلیشن کریں، تاکہ ہر ایک کو اچھے سے چیزیں جو ہیں وہ سمجھ آ جائیں۔ تو کٔتجہِ بچہٕ چھِ آسان اکھ جاناوار، ٹھیک چھا؟ تو ال آپ نے پڑھا ہی ہوگا، جو کدو ہوتا ہے ہمارے پاس اور اس کا بیج۔ اب یہ کہانی کیا ہے، اس کے بارے میں ہم پورے اس لیسن میں ڈیٹیل وائز پڑھیں گے۔ اور اس سے پہلے کے ویڈیوز اگر آپ نے نہیں دیکھے ہیں تو چینل کی پلے لسٹ میں جا کے آپ دیکھ سکتے ہیں۔ اور کلاس 9تھ اردو بھی آلریڈی اپلوڈ ہے اور بہت جلد ہی کلاس 9تھ فزکس جو ہے ہم سٹارٹ کرنے والے ہیں۔ تو چینل پر بنے رہیں اور ساتھ میں دوستوں کو بھی شیئر کرتے رہیں۔ تو چلیے بات کرتے ہیں آج کے اس چیپٹر کے بارے میں۔ چیپٹر کا نام ہے کٔتجہِ بچہٕ تہٕ الہٕ بیول۔ دپان أکِس ووورِس اوس دورِ کُٹھِس منٛز تالوَس کُن کٔتجہِ اول۔ کہا جاتا ہے، یہِ گوٚو کپرٕ بناون وول، ووٗر چھِ ونان کپڑا بنانے والے کو، یا ژادر وغیرہ جو ہوتا ہے، کمل وغیرہ جو ہے، پرانے زمانے میں بنائے جاتے تھے۔ ہمارے کشمیری لوگ بہت آرٹ میں ماہر تھے، وہ بہت ساری ایسی چیزیں بناتے تھے جو کہ ہم خود یوز کیا کرتے تھے۔ یِتھے پٲٹھۍ چھِ وَنان، دَپان أکِس ووٗورِس اوس دورِ کُٹھِس منٛز تالوَس کُن کٔتجہِ اول۔ کہا جاتا ہے کہ ایک آدمی تھا جو کہ چادر اور یا جسے ہم کہیں کپڑا وغیرہ بنایا کرتا تھا، اس کے گھر میں اوپر جو تالو ہوتا ہے، تالو بیسیکلی کسے کہا جاتا ہے، تھوڑا سا سمجھنے کی کوشش کریں گے یہاں پہ۔ یہ مان کے چلو کمرے کا جو ہمارا اوپر سے ٹاپ ہوتا ہے، ٹھیک ہے، تو ٹاپ جسے روف ہم کہتے ہیں، ٹھیک ہے، روف نہیں، یا جسے ہم کہیں گے، سپوز یہ میرا روم ہے، تو روم کے ڈائریکٹ جو اوپر ٹاپ ہے، اس کو ہم تالو کہتے ہیں۔ تالو پچ ٲسۍ عام طور کٲشِر پٲٹھۍ کران استعمال، کیونکہ پرانے زمانے میں سلیب وغیرہ تو نہیں ہوتے تھے۔ پتہٕ ٲسۍ یِتھے پٲٹھۍ پچہِ کینٛہہ آسان، تِم ٲسۍ لوٗکھ رلٲوِتھ پتہٕ بناوان۔ سپوز یِتھے پٲٹھۍ ٲسۍ یِم اکھ پٔٹ، جیسے ہم کہیں گے یہاں پہ، یِتھے پٲٹھۍ ٲسۍ اکھ پٔٹ رلاوان، یہِ چھِ آسان ییٖژاہ کھجرس، یِتھے پٲٹھۍ ٲسۍ بیٛاکھ پٔٹ رلاوان، یِتھے پٲٹھۍ ٲسۍ بیٛاکھ پٔٹ رلاوان، اَمہِ سۭتۍ اوس تالو بنان۔ مگر یِم پچہِ آسہٕ بٔنۍ کِنۍ آسہٕ اتھ کرِ یِوان لاگنہٕ، تہٕ کرٮ۪ن پٮ۪ٹھ اوس آسان بیسیکلی یہِ تالو دٔرِتھ۔ ٹھیک چھا؟ اب ان میں کیا ہوتا تھا کہ یہِ پچہِ پٮ۪ٹھ تالوس تام، یہِ چھِ پٮ۪ٹھ پٔٹ لٲگِتھ، تَلہٕ چھِ اتھ کٔر پکان، ٹھیک؟ اتھ چھِ بنان تھوڑا سا سپیس منٛز باگ۔ تہٕ اکثر چھُ یہِ کتجہِ بیول یُس چھُ، یہِ کتجہِ بچہِ یُس چھُ، کتجہِ چھِ أتھۍ گیپس منٛز بناوان اول تہٕ اتس بیٚہوان۔ تو اکثر و بیشتر بہار کے موسم میں یہ جانور آتے ہیں پنجاب سے، ٹھیک ہے، بہت سارے ایسے جانور ہیں جو ونٹرز میں کشمیر میں نہیں ہوتے، تو یہ آتے ہیں اور یہ ہمارے گھروں میں اس طرح کے جو ہے گاؤں کے علاقوں میں بہت زیادہ ہوتی ہیں، جہاں پیڑ پودے نزدیک میں ہوتے ہیں۔ تہٕ یِم چھِ کران، یِم چھِ بناوان اول مکانس اندر، کمرس منٛز، تالوس پٮ۪ٹھ، ٹھیک ہے۔ اکثر و بیشتر ان جانوروں کے ساتھ بالکل بھی نہیں چھیڑنا چاہیے، اور کوئی بھی جو جاندار چیز ہو، اسے نقصان پہنچانا جائز نہیں ہے۔ دپان أکِس ووٗورِس اوس دورِ کُٹھِس منٛز تالوس کُن کٔتجہِ اول۔ اسی طرح ایک چادر بنانے والا آدمی تھا، اس کے گھر میں بھی تالو میں ان کا جو ہے ایک گھونسلہ جو ہے بنا ہوا تھا۔ اتھ منٛز ٲسۍ زٕ نِکۍ نِکۍ کتجہِ بچہِ، اور اس میں دو چھوٹے چھوٹے یہ جو جانور کے بچے تھے، اس میں موجود تھے۔ موج ٲسٕکھ آنپ ہٮ۪تھ یِوان تہٕ بچہِ ٲسۍ چُرگِش تُلان۔ دپان یِہٕنٛز یُس موج ٲس، یہِ ہسا ٲس یِوان آنپہٕ ہٮ۪تھ۔ آنپ گوٚو غذا، جو چونچ میں لاتی ہے اور پتہٕ ٲس یہِ آپراوان یِمن بچن۔ آئی بات سمجھ؟ یِتھے پٲٹھۍ ٲس یہِ کران، یُتھُے یہِ آنپہٕ ہٮ۪تھ یِوان ٲس، جیسے یہ غذا آ کے کھڑکی پہ بیٹھتی یا آ کے آتی، تہٕ یِم بچہٕ ٲسۍ چُرگِش تُلان۔ چُرگِش گوٚو شور تُلُن۔ ٹھیک، تو یہ بچے ماں کو دیکھ کے بڑا خوش ہوتے تھے اور بہت شور جو ہے وہ مچاتے تھے۔ اَکہِ دۄہ آو اکھ کٔجہِ بچہٕ ٲلہِ منٛز پتھر لاینہٕ تہٕ پھٕٹٕس زنٛگ۔ کہا جاتا ہے کہ ایک دن ایک بچہ اس گھونسلے میں سے نیچے گر جاتا ہے اور اس کی ٹانگ جو ہے وہ ٹوٹ جاتی ہے۔ اور اکثر کیا ہوتا ہے، یہ جب چھوٹے چھوٹے بچے ہوتے ہیں، یہ بہت تیز طریقے سے جو ہے، دپان کیٛاہ گٔے دٔلیٖل؟ اَکہِ دۄہ آو اکھ کٔجہِ بچہٕ ٲلہِ منٛز پتھر لاینہٕ تہٕ پھٕٹٕس زنٛگ۔ ایک بار ایسا ہوتا ہے کہ ایک جو جانور ہوتا ہے، اس کا بچہ جو ہے گر جاتا ہے گھونسلے میں سے اور اس کی ٹانگ جو ہے وہ ٹوٹ جاتی ہے۔ ووٗرۍ تُل اتھس منٛز تہٕ یکدم کوٚرنس زنٛگہِ گنٛڈ۔ اس کو ہاتھ میں اٹھاتا ہے، یہ جو ووٗر ہوتا ہے، یہِ چھُ تُلان أمِس اتھس منٛز تہٕ گنٛڈان چھُس زنٛگ ونٛگ تہٕ بیٚیہِ چھُس تھاوان ٲلِس منٛز واپس۔ تھووُن بیٚیہِ ٲلِس منٛز۔ دۄہے اوسُس نظر دِوان، ہر دن اس کی نظر جو ہے اس کو دیتا تھا، وُچھان اوس، خیال اوس تھاوان۔ کٔجہِ بچس گٔے زنٛگ ٹھیٖک، تیٖرٕ پکھ آیس تہٕ لوٚگ ماجہِ سۭتۍ وۄپھنہِ۔ دپان چھِ، اب یہ جو بچہ تھا، یہ بالکل ٹھیک ہو گیا، اس کے پر آ گئے اور یہ اڑنے بھی لگا۔ ماں کے ساتھ وۄپھنُک مطلب گوٚو وٕڑنہٕ، ٹھیٖک؟ ہردٕ یِونٕے درٛایہِ دۄنوَے کٔجہِ بچہٕ ماجہِ سۭتۍ پنجاب کُن۔ کہا جاتا ہے، جب جیسے ہی خزاں کا موسم یہاں سٹارٹ ہوتا ہے، ٹھنڈ آ جاتی ہے، تو یہ کٔجہِ بچہٕ جو ہیں اپنی ماں کے ساتھ نکل جاتے ہیں پنجاب کی طرف جانے کے لیے۔ آگے بڑھتے ہیں۔ نوِ سونٛتہٕ یام کٔجو کٔشیٖر ترنُک سنٛز کوٚر۔ دپان، اب جب نئے سال میں یہ پھر سے دوبارہ کشمیر میں آنا انہوں نے شروع کیا، سنٛز کرُن گوٚو تیٲری کٔر۔ اَکہِ کٔجہِ بچن ووٚن ماجہِ، "أسۍ گژھو نہٕ بیٚیہِ ووٗرۍ سٕنٛدِس مکانس منٛز روزنہٕ۔" ایک بچے نے ماں سے کہا کہ أسۍ نسا گژھو نہٕ یُہُس بیٚیہِ واپس ووٗرۍ سٕنٛدِ مکانس منٛز۔ اب یہ جو ایک بچہ تھا جس کی ٹانگ کو لگی ہوئی تھی، تو اس نے کہا کہ ہم اس سال اس کے مکان میں، ووٗرۍ کے مکان میں واپس نہیں جائیں گے۔ ماجہِ پرٛژھُس، "ادٕ ژےٚ کیٛاہ حرج چھی؟" آئی بات سمجھ؟ ماں نے کہا کہ تمہیں کیا پرابلم ہے وہاں جانے میں؟ حرج نہ چھُم نہٕ۔ اس نے کہا، مجھے کوئی پرابلم نہیں ہے۔ پوٚز، تٔمۍ کٔر مےٚ زنٛگ ٹھیٖک، بیٚیہِ بچونس تٔمِس گژھِ کینٛہہ ڈٲلیا آسٕنۍ۔ تو دوسری بات یہ کہہ رہا ہے کہ تٔمۍ ہسا بچونس بہٕ، اکھ کٔرہم زنٛگ ٹھیٖک، میری ایک ٹانگ ٹھیک کی اور مجھے بچایا بھی، تو اب مجھے اس کے لیے کوئی ڈٲلیا وٲلیا گژھِ مےٚ آسٕنۍ کہِ اس کے لیے مجھے کوئی نہ کوئی گفٹ تو ہونا چاہیے۔ ٹھیک ہے، بچن ووٚنُس، اور یہ بچے نے ماں سے کہا۔ ماجہِ دوٚپُس، پرواے کیٛاہ چھُے، مےٚ چھِ تس کِژھ ڈٲلیا تھٲومٕژ۔ تو یہاں پہ آپ سمجھ لیں، ماں نے کہا کہ آپ ٹینشن مت لو، میں نے تمہارے، یُس ووٗر چھِ، تٔمِس خٲطرٕ ہسا چھِ مےٚ گفٹ اکھ تھٲومٕژ، تہٕ ہم وہ ساتھ میں لے کے چلیں گے۔ دپان ییٚلہِ کٔجو نوِ سونٛتہٕ ووٗرۍ سٕنٛدِس مکانس منٛز اول ژھارنہٕ ژایہِ، ووٗر اوس دورِ پٮ۪ٹھ ژادر وونان۔ دپان، جب نئے سال میں، جب پھر سے بہار کا موسم سٹارٹ ہوتا ہے، یہ جانور پھر سے کشمیر آتے ہیں اور یہ ووٗر کے مکان کی طرف پھر سے جاتے ہیں، بیٚیہِ چھِ وُچھان جاے واے ٲلِس منٛز ژھارنہٕ کِس۔ ووٗر اوس دورِ پٮ۪ٹھ ژادر وونان، تو یہ اپنی جگہ پہ وہ چادر جو ہے وہ بنا رہا تھا، چادر جو ہے بنا رہا تھا۔ کٔجہِ وُچھِتھ گوٚو سُہ سٮ۪ٹھاہ خۄش، کٔجہِ وُچھِتھ گوٚو سُہ سٮ۪ٹھاہ، کیٛازِ بہار یَتھ چھِ پرٛٮ۪تھ کانٛہہ جاناوار یا اِنسان خۄش گژھان۔ تو جیسے اس نے ان جانوروں کو دیکھا، یہ بھی بہت خوش ہوا۔ بجہِ کٔجہِ کوٚڑ پکھن واش تہٕ یِمو منٛز پیوٚو اکھ الہِ بیلہِ پھوٚل وٲوِر سٕنٛدِس ہلمس منٛز۔ اب کہانی کیا ہوتی ہے کہ جب اس نے اڑا تھوڑا سا اس کے اوپر، تو اس کے پروں کے بیچ میں سے ایک بیج گرتا ہے۔ یہ چھُ آسان، یہ کدو کا بیج ہوتا ہے، الہٕ بیول یتھ ونان، ٹھیک۔ تو یہ جا کے اس کی ہلم ہوتا ہے، جو اس کی جھولی میں جا کے گر جاتا ہے۔ ووورِ ووو یہ بیل پھوٚل وارِ منٛز۔ اور اس نے اپنی جو وارِ چھِ ونان، ییٚتٮ۪تھ سبزی وبزی وۄپداوان چھِ، یہ وہ جگہ ہوتی ہے جہاں ہم سبزی وغیرہ بناتے ہیں، تو اس میں جا کے اس ال بیول کو یہ کیا کر دیتا ہے، بو دیتا ہے۔ اور دیکھتے ہیں آگے کیا ہوتا ہے۔ ووورِس اوس چھانہ ہمسایہِ۔ اسی ووور کے ہمسائے میں ایک چھان رہتا تھا۔ چھان گوٚو کارپینٹر، یُس دارِ دروازٕ گڑان چھِ یا مکان بناوان چھِ، تہٕ یہِ اوس أمِس اکھ ہمسایہِ اکھ۔ چھانہٕ سٕنٛدِس مکانس منٛز تہِ اوس منڈو تالوس کُن کٔجہِ اول۔ ٹھیک۔ اب اس کے، جو یہ کارپینٹر تھا، چھان اوس، اس کے گھر میں بھی ان جانوروں نے بیول جو ہے وہ بنایا ہوا تھا، ٹھیک ہے۔ اتھ چھِ لفظ اکھ اتہِ استعمال گوٚمُت منڈو، ٹھیٖک چھا؟ منڈو چھِ کٲشِر پٲٹھۍ اگر ونو پٔژھۍ کُٹھ، ٹھیٖک، یا سُہ کانٛہہ کمرٕ یُس سجٲوِتھ آسہِ، ایک ایسا کمرہ جو سجا وجا کے، مہمانوں کا کمرہ جسے ہم جنرلی کہتے ہیں، جہاں مہمان لوگوں کے لیے بیٹھنا ہوتا ہے۔ تہٕ أمِس تہِ اوس چھانس پننِس مکانس منٛز دوٚیمِس پورس پٮ۪ٹھ یہِ منڈو کمرٕ اکھ، تہٕ اتھ سٕنٛدِس تالوس پٮ۪ٹھ تہِ اوس یِمو ٲل بنوومُت۔ چھان اوس یہِ اول نہناوان تہٕ نہناوان۔ آئی بات سمجھ؟ یہاں پہ نہناونُک مطلب گوٚو، یِم ٲسۍ ٲلۍ بناوان، سُہ اوس ژھٕنان پھٕٹرٲوِتھ پھٕٹرٲوِتھ، ٹھیٖک؟ چھان کیا کرتے، جیسے ہی یہ جانور یہاں اس کے گھر میں گھونسلہ بناتے، یہ ان گھونسلوں کو توڑ دیتا تھا۔ مگر کتجہِ ٲسۍ بیٚیہِ تہٕ بیٚیہِ شیران، اور یہ جو جانور تھے، یہ پھر سے بعد میں بنا لیتے تھے، بنا رکھتے تھے۔ اکہِ دۄہ تھوو چھانن یہِ کتجہِ اول مۄلہِ مۄنجہِ نہنٲوِتھ تہٕ اکھتُے پھٕٹرٲوٕن أکِس کتجہِ بچس زنٛگ تہِ۔ ایک دن کیا ہوا، جب یہ کارپینٹر بہت تنگ آیا ان جانوروں سے، تو اس نے جان بوجھ کر پورے کا پورا جو گھونسلہ ہے وہ توڑ دیا، اور اس کو توڑنے کے بعد اس نے کیا کام کیا، ایک چھوٹے بچے کی ٹانگ بھی توڑ دی۔ سُہ بِچور روٗد سٲرسٕے وٲنٛسہِ لوٚنٛگ، اور وہ کیا ہو گیا، لنگڑا ہو گیا پوری عمر کے لیے یہ جانور کا بچہ۔ منڈوس کٔرِن دارِ دروازٕ بنٛد، اور یہ جو کمرہ تھا، اس کے دروازے اور کھڑکیاں بند کر دی۔ کتجن دِتُن نہٕ اور اژنہٕ، تو ان کو، جانوروں کو بالکل بھی وہاں اس کمرے میں گھسنے نہیں دیا۔ تِمو بنوو بدل مکانس منٛز اول تہٕ کوٚڑُکھ دۄہ دۄہ۔ انہوں نے دوسرے مکان میں جو ہے وہ اپنا راستہ بنا لیا، گھونسلہ بنا لیا۔ ہرُد وٲتِتھ گٔے پنجاب، اور جیسے ہی پھر سے خزاں کا موسم یہاں سٹارٹ ہوا تو یہ جانور پھر سے اٹھ کے کہاں چلے گئے؟ پنجاب چلے گئے۔ نَوِ سنتہِ ییٚلہِ کتجہِ کٔشیٖرِ ترنُک سنز کوٚر۔ کہا جاتا ہے جب اب نئی بہار کا موسم آیا اور کتجو کوٚرُکھ بیٚیہِ سنز کٔشیٖرِ ترنُک، لٔنٛگۍ کتجہِ بچن ووٚن ماجہِ۔ تو یہ جو لنگڑا ہوا بچہ تھا، اس نے ماں سے کہا، تٔمۍ چھانن کوٚر شوٹھن ٲلۍ ناش۔ ٲلۍ ناش مطلب گوٚو، تٔمۍ ہسا پھٕٹرٲے تِم تمام سٲنۍ ٲلۍ۔ اکھتُے کوٚرنس بہٕ لوٚنٛگ، بیٚیہِ ہسا پھٕٹرٲوٕن مےٚ زنٛگ اور مجھے لنگڑا بھی کر دیا۔ سُہ چھُ ظٲلِم۔ کیٛاہ چھِ وَنان یہِ ماجہِ؟ کہِ سُہ ہسا چھُ ظٲلِم، تٔمِس گوٚژھ سزا میلُن۔ اب وہ ظالم بھی ہے اور اس کو سزا جو ہے وہ ملنی چاہیے۔ ماجہِ ووٚننس، مےٚ چھُ تمیُک بندوبست کوٚرمُت۔ ماں بھی ان کی بہت تازہ تھی اور چالاک بھی تھی، اس نے کہا کہ میں نے اس کا بندوبست کر رکھا ہے۔ کٔشیٖرِ وٲتِتھ گٔے یِم کتجہِ چھانہٕ سٕنٛدِس آنٛگنس منٛز۔ کشمیر میں پہنچ کے یہ سارے واپس جا کے، جو چھان ہے، چھانس سٕنٛدِس آنٛگنس منٛز وٲتۍ۔ منڈوس وُچھُکھ دارِ دروازٕ بنٛد۔ اور اس نے کیا کر رکھا تھا؟ اپنے کمرے کے دارِ دروازٕ جو تھے وہ بند رکھے تھے۔ چھان اوس آنٛگنس منٛز الہٕ بانہِ گران تہٕ دٲجن دَن کران۔ آئی بات سمجھ؟ اب یہ کیا کر رہا تھا؟ الہٕ بانہِ ٲسۍ پرٛانہِ زمانہٕ یوٗز کران، اور اکثر و بیشتر چھِ گامن منٛز آز تہِ گژھان یوٗز۔ الہٕ بانہِ چھِ آسان ایکچولی لٔکرو بنٲوِتھ، یِتھ پٲٹھۍ میں نے آپ کو کسی اور ویڈیو میں بھی بتایا تھا یہ۔ ٹھیٖک ہے، یہِ چھِ آسان یِتھ پٲٹھۍ بنٲوِتھ، اتھ چھِ آسان شِستٕرو لٲگِتھ سُہ بٔنۍ کِنۍ سُہ تھوڑا تیز ہیوٗ شرٛاکھ ہِش ٹایپس، ٹھیٖک۔ تہٕ اتھ چھِ برٛونٛہہ کَنہِ یِوان دان زٕ گنٛڈنہٕ، ٹھیٖک۔ تہٕ یہِ یِتھ پٲٹھۍ چھِ آسان اتھ تھپھ کرنُک سُہ پٔتۍ کِنۍ، جسے ہم کہتے ہیں، جس کو ہم پیچھے سے زمیندار جو پکڑتا ہے، یِم دان زٕ چھِس برٛونٛہہ کَنہِ لمان، ٹھیٖک۔ اکھ چھِ آسان ییٚمہِ سایڈٕ، بیٛاکھ چھِ آسان ییٚمہِ سایڈٕ۔ تہٕ یہِ چھِ تھاوان یہِ تھوڑا نمنٲیِتھ بۄن کُن، تہٕ اَمہِ سۭتۍ چھِ یِوان زٔمیٖن وارٕ، پلانگ جسے ہم کہتے ہیں، وہ کی جاتی ہے اس سے۔ تو یہِ اوس یَتھ یِم الہٕ بانہِ بناوان تہٕ دان بناوان۔ یہ اکثر جو ڈنڈے وغیرہ لگتے ہیں نا، جسے ہم کہتے ہیں، یہِ چھِ آسان سٲنۍ تبر چھِ آسان، تبرس منٛز چھِ دان آسان سُہ زیوٗٹھ لگٲیِتھ، سُہ چھُ چھان گۄڈٕ گران، تَمہِ پتہٕ چھِ بناوان سُہ تبرِ، ٹھیٖک۔ ایسی تبر تو آپ نے ویسے دیکھی نہیں ہوگی، but yes, you can consider this. تہٕ یِتھَے پٲٹھۍ چھِ آسان بیٛاکھ، آپ نے دیکھا ہوگا، بیل چھِ آسان، باقٕے چیٖز چھِ آسان۔ تہٕ یہِ اوس أتھۍ کامہِ منٛز آوُر۔ دَپان، بَجہِ کَتجہِ مُژروو پَکھ تہٕ دِتُن چھانَس کَلہٕ پٮ۪ٹھ گَتھ۔ اتھ کیا کوٚرُن کٲم، یہ جو بڑی والی ان کی جو جانور کی ماں تھی، تو اس نے اڑتے ہوئے جانوروں کے اوپر سے گزرتے ہوئے ان کے اوپر جیسے ہی چھانس پٮ۪ٹھ کَنۍ دیُتُن گَتھُن تھوڑا اورٕ اور، تہٕ اَلہٕ بیول لگووُن أمۍ سٕنٛدِس کھٔنِس منٛز۔ أمِس خٲطرٕ تہِ اوٚن یِمو اکھ اَلہٕ بیول۔ اب انہوں نے اپنے ساتھ اس کے لیے بھی گفٹ لا رکھا تھا، وہ بھی ایک اَلہٕ بیول تھا۔ پکھو منٛز پیوٚو اکھ اَلہٕ بیول پھُل چھان سٕنٛدِس ہلمس منٛز۔ چھان گوٚو خۄش تہٕ بیلہٕ پھُل وووُن وارِ منٛز۔ تہٕ چھان تہِ گوٚو سٮ۪ٹھاہ خۄش تہٕ اس نے بھی کیا کیا، اپنی جو ہے سبزیوں والی جگہ میں اسے لگا دیا۔ دَپان، دۄن وارٮ۪ن منٛز کھٔتۍ دۄن بیلہِ پھلن زٕ الہٕ کُلۍ۔ ٹھیٖک چھا؟ دۄن وارٮ۪ن منٛز، اکھ چھُ وٲورِ سٕنٛدِس مکانس منٛز، بیٛاکھ چھِ چھان سٕنٛز وٲرۍ۔ تو دونوں جگہ پہ دو دو جو انہوں نے لائے تھے ان کے لیے گفٹس، دونوں بڑھنے لگے۔ یِم ٲسۍ دُشوے الہٕ کُلۍ۔ دۄنوَے ٲسۍ دۄہس راتس تھدان۔ اب دونوں پیڑ جو تھے وہ دن رات اوپر اوپر ہو رہے تھے، بڑے ہو رہے تھے۔ یِمن پیٚیہِ اکٲے اکٲے ال۔ اب دونوں جو پیڑ تھے، اکھ اوس چھان سٕنٛدِس وارِ منٛز، بیٛاکھ اوس أمِس ووٗرِ سٕنٛدِس وارِ منٛز، ٹھیٖک؟ تہٕ یِمن لٔج اکھ اکھ ال دُشوَین، ٹھیٖک؟ تو اس طرح سے مان کے چلو، دونوں میں ایک ایک ہو گئی۔ تہٕ الہٕ ییٚلہِ پۄختہٕ گٔے، پۄختہٕ گوٚو مطلب ییٚلہِ یہِ وارٕ کارٕ تیار گٔے، جب یہ پوری طرح سے تیار ہو جاتی ہے، ووٗر گوٚو تہٕ أنٕن پننِس الہٕ کُلِس الہٕ ژٔٹِتھ۔ تہٕ ووٗر چھِ گژھان، یہِ ہسا چھِ نِوان اَتھ شرٛاکھ سۭتۍ، ییٚمہِ سۭتۍ سُہ ژَٹان تہٕ اَنان چھِ گرٕ۔ الہٕ ٲس سٮ۪ٹھاہ خۄش یُن، یہ بہت خوبصورت کدو تھا، بہت زبردست تھی۔ شامن لٲجِس شرٛاکھ تہٕ نِکرٲوٕکھ۔ اور شام کو اس کو چاقو سے کاٹا، شرٛاکھ گٔے چاقو اور نِکراوُن گوٚو پیٖس پیٖس کَرٕنۍ یا لۄکٕٹۍ کَرٕنۍ یا منٛزٕ باگ زٕ اَڈ کَرٕنۍ۔ اَمہِ منٛز درٛٲے مۄختہٕ پھٔلۍ۔ مۄختہٕ ٲسۍ سٮ۪ٹھاہ قۭمتی۔ اس میں سے موتی کے جو ہے وہ چھوٹے چھوٹے دانے نکلے۔ اَمہِ سۭتۍ گوٚو ووٗر سۄن سٲوی۔ سۄن سٲوی گوٚو مالا مال یا مالدار گژھُن۔ أکِس أکِس مۄختہٕ دانس بدلہٕ گٔے ووٗرِس بے شمار دولت حٲصِل۔ یہِ ووٗر ہسا چھِ نِوان، یہِ مۄختہٕ پھٔلۍ چھِ کٕنان، تہٕ أمِس ہسا گٔے واریاہ دولت جمع، تہٕ یہِ گوٚو واریاہ زیادٕ أمیٖر۔ خۄدایس کُن پوٚرُن شُکُر تہٕ لوٚگ رٕژ کامہِ کرنہِ۔ خدا سے بہت شکر ادا کیا اور اچھے اچھے کاموں میں واپس یہ ووٗر جو ہے لوٚگ کرنے۔ چھانن تہِ أنۍ پننِس الہٕ کُلِس الہٕ ژٔٹِتھ۔ چھان جو ہوتا ہے، اس نے بھی کیا کام کرا، اپنے الہٕ کُل سے جا کے یہ والی کاٹ کے جو ہے ال، وہ لائی گھر میں۔ سۄ ٲس سٮ۪ٹھاہ ویکھژ۔ ویکھژ گٔے مطلب بد شکل، بدصورت۔ شامن بتا وتا کھٮ۪تھ بیٖٹھۍ سٲری بٲژ آرٕ بنٲیِتھ الہٕ رٔٹکھ منٛزس۔ مطلب، یِتھ پٲٹھۍ چھِ بٲژ سٲری بِہِتھ گولس منٛز تہٕ الہٕ رٔٹکھ منٛزٕ باگ تہٕ وٕچھِکھ نِکراوان، ٹھیٖک؟ چھانن وٲج شاہ شاہ کٔرِتھ الہِ شرٛاکھ۔ الہٕ گٔے زٕ حصہٕ تہٕ اَمہِ منٛز درٛایہِ بے شمار تُلرِ، ٹھیٖک؟ تُلرٮ۪و بوٚچھ سٲری بٲژ تہٕ سارنٕے بٲژن تِلیو زہر نہ ہیٚکۍ۔ اب یہاں پہ کیا ہوا، جیسے اس نے بیچ میں سے کاٹا تو یہاں وہ کاٹنے والے بومبر یِم چھِ آسان، تِم درٛاے یِم الہٕ پھٔلۍ منٛز، ٹھیٖک چھا؟ اور یہ پورے جو گھر کے افراد تھے ان کو چمٹ گئے آدھوں کو منہ پہ، ٹانگوں پہ، ہاتھوں پہ۔ تہٕ سارنٕے بٲژن تِلیو زہر، اور اس طرح سے سارے بٲژ یِتھے یِمن پھٔہلیو زہر، تہٕ سارے جو تھے، کیونکہ اس چھان نے ان کے ساتھ ظلم کیا تھا، تہٕ نہ ہیٚکہِ کانٛہہ ژٔلِتھ تہٕ نہ کرٛٮ۪کھ چِکھ دِتھ، کانٛہہ چیٖزٕے ہیٚکُکھ نہٕ کٔرِتھ۔ اتھ حالتس منٛز دِتُکھ ساروِیو امانت۔ امانت دیُن گوٚو موت یُن یا مرُن۔ تو اس کے ساتھ یہ سارے جو ہے، یِمو تُلرِ سٕنٛدیو زہرو سۭتۍ موٗدۍ یِم۔ اب اس الہٕ کُل کے اندر سے وہ جو بومبر جو ہوتے ہیں وہ نکلے اور انہوں نے پوری طرح سے اس کو کیا کر دیا، پورے گھر والوں کو اچھی طرح سے ڈنک مارے اور اس کی وجہ سے پورے گھر والے شدید زخمی ہوئے اور ایٹ the end مر جاتے ہیں۔ دپان پگاہ اوس آفتاب یور ووتمُت تہٕ چھانہٕ سٕنٛدِ گرٕ نہ اوس سرِ تہٕ نہ صدا۔ کہا جاتا ہے دوسرے دن جب سورج طلوع ہوتا ہے، چھان کے گھر سے، کارپینٹر کے گھر سے نہ تو آواز آتی ہے اور نہ ہی کوئی صدا آتی ہے۔ ہمسایہِ گٔیہِ یہِ وٕچھِتھ حٲران زِ چھان تہٕ تسٕنٛدۍ گرِکۍ سٲری بٲژ ٲسۍ موٗدمٕتۍ۔ اور ہمسائے جو اس کے تھے، اس کے سارے گھر کے جو افراد تھے، وہ سارے جو تھے، مر چکے تھے۔ ٹھیک ہے، ال کھانٹۍ جو چھِ زٕ ٲسۍ دۄن اَندَن کُن تہٕ تُلرٮ۪ن ہُنٛد اوس نہٕ کُنہِ نٮ۪بہٕ نشان۔ کہا جاتا ہے کہ اس کو جو ال کو انہوں نے بیچ میں سے دو کر رکھا تھا، تِم زٕ پیٖس ٲسۍ أتی پیٚمٕتۍ، نہ ٲسۍ کُنہِ جایہِ بوٚمبرِ تہٕ نہ ٲسۍ کُنہِ جایہِ تُلرِ تِم کُنہِ تہِ جایہِ، نہ اوس تِہُنٛد نٮ۪بہٕ تہٕ نشان۔ اکثر و بیشتر میں نے آپ کو بتا کہ یہ خالی قصے ہوتے ہیں۔ اب اس کے اوپر ایک نوٹ ہے زان میں، یہ یاد رکھو، لُکھ کتھِ پٮ۪ٹھ نوٹ، ٹھیک؟ تو یہ زان میں آپ بہت سمپل طریقے سے لکھ سکتے ہیں۔ لُکھ کتھ چھِ ونان، لُکھ کتھ چھُنہٕ افسانٕکۍ پٲٹھۍ کٲنٛسہِ أکِس انسان سٕنٛز تخلیٖق آسان۔ لُکھ کتھ جو ہوتی ہے، یہ کسی ایک انسان کی تخلیق جو ہے وہ نہیں ہوتی ہے۔ بہٕ ونمو کِتھ پٲٹھۍ چھِ آسان یہِ۔ کانٛہہ انسان چھُ گۄڈٕنٮ۪تھ کانٛہہ لۄکُٹ یا بوٚڑ قصہٕ یا خیٲلی واقعہٕ بیان کران۔ کانٛہہ اِنسان چھُ اکھ خیٲلی واقعہٕ بیان کران یا کانٛہہ تہِ دلیل ونان، جو بالکل خیالی ہوتی ہے، فرضی دلیل ہوتی ہے، ٹھیک ہے۔ تو یہ جب سناتا ہے کسی کو، بیٛاکھ اِنسان چھُ بوزناوان بیٚکِس اِنسانَس، بیٛاکھ چھُ بوزناوان بیٚکِس اِنسانَس، بیٛاکھ چھُ بوزناوان بیٚکِس اِنسانَس۔ یِتھَے پٲٹھۍ چھِ لُکھ کَتھ أکِس نفرٕ سٕنٛدِس پٮ۪ٹھ بیٚیِس تام، بیٚیِس تام، یِتھَے پٲٹھۍ چھِ پُے پٮ۪ٹھ پُے، یعنی کہِ جنریشن ٹُو جنریشن چھِ گژھان یہِ ٹرانسفر۔ مگر یہِ تھٲیزیو یاد کَتھ، کہا جاتا ہے کہ جتنے منہ اتنی باتیں، ٹھیک ہے۔ ییٚمہِ ساتَن مےٚ بوٗز کانٛہہ کَتھ، بہٕ زَنہ چھُس یہِ کَتھ وَنان بیٚیِس کٲنٛسہِ، اوبویسلی چھِ بہٕ کَرٕ کانٛہہ نَتہٕ کانٛہہ پَنُن وٲڈ اَتھ منٛز ایڈ، ٹھیک۔ تو میں بات کو جب دوسرے کو سمجھا رہا ہوں، بہٕ وَنہٕ پننہِ پٲٹھۍ کانٛہہ کَتھ، ٹھیک۔ وٲژ یہِ بیٚکِس نفرَس پٮ۪ٹھ، بیٛاکھ سَمجھایہِ بیٚکِس نفرَس، کَرِ پَنٕنۍ کَتھ جورا ایڈ تَمہِ سۭتۍ، تہٕ پَکان چھِ یہِ لُکھ کَتھ برٛونٛہہ برٛونٛہہ۔ تَوَے چھِنہٕ ہٮ۪کان ؤنِتھ کہِ افسانٕکۍ پٲٹھۍ چھِنہٕ اَمیُک تخلیٖق کار، بَناوَن وول اَکھ نفر آسان کِہیٖنۍ۔ مطلب، یَتھ منٛز ہٮ۪کَن واریاہ نفر ٲسِتھ۔ کانٛہہ اِنسان چھُ گۄڈٕنٮ۪تھ کانٛہہ لۄکُٹ یا بوٚڑ قصہٕ یا خیٲلی واقعہٕ بیان کران، تَمی حساب چھِ یہِ برٛونٛہہ کُن پَکان روزان۔ یُس اَکہِ پُے پٮ۪ٹھ بیٚیِس پُیَس تام، پُے گٔے جنریشن، تام زبٲنۍ زبٲنۍ واتان روزان۔ وَنَن وٲلۍ چھِ اَتھ ژَٹھ واٹھ کٔرِتھ پَکناوان، ٹھیٖک چھا؟ یِتھَے پٲٹھۍ چھِ، مطلب، کوئی کاٹتا ہے، کوئی آگے بڑی بات بناتا ہے، تہٕ پَکان روزان۔ یِتھ پٲٹھۍ چھِ یہِ سارنٕے لُکَن ہٕنٛز بنٲومٕژ، ؤنمٕژ کَتھ بَنان۔ لُکھ کَتھَن منٛز چھِ اِنسانَن، جاناوارَن، چاروایَن، دٮ۪وَن، جِنَن، پٔری، اَلایَن بَلایَن، ٹھیٖک، تصرُف دارَن تہٕ باقی بِلا فطری زُو زٲژَن مُتعلق قصہٕ بیان سپدان۔ تو ان ساری چیزوں میں، ان سارے واقعات، چاروایَن، جاناوارَن، جِنَن، پٔری، دیو، تصرُف، یِمَن چیٖزَن ہٕنٛز کَتھ چھِ آسان یِمَن لُکھ کَتھَن منٛز عام طور۔ اَتہِ چھِ عقیٖد، یَژھ یا پَژھ تہٕ تاثُر اہم۔ نتہٕ چھِ اکثر لوٗکھ کتھ خیٲلی تہٕ غٲر عقلی آسان۔ ہاں، عقیدہ ہوتا ہے، کچھ لوگوں کا عقیدہ ہے، تِم چھِ مانان یِمن چیٖزن پٮ۪ٹھ، یِمن خیالن پٮ۪ٹھ، یا چاہے یہِ ساینس آسہِ بلیو کران یا کوئی لاجیکل اس کے پیچھے بلیو ہوگا، توتہِ چھِ آسان لوٗکھ مانان یِمن کتھن، ٹھیٖک چھا؟ نتہٕ چھِ آسان اکثر و بیشتر یِم خیٲلی تہٕ غٲر عقلی۔ غٲر عقلی گٔے جو چیزیں عقل کے باہر ہوں۔ آئی بات سمجھ؟ یعنی کہ عقل میں تو یہ ساری چیزیں نہیں آتی۔ اما پوٚز لُکھ کتھ چھِ خیٲلی ٲسِتھ تہِ کُنہِ قومٕکۍ سیٲسی، سمٲجی، توٲریٖخی تہٕ نفسیاتی حالاتن زاننس منٛز کُنہِ نتہٕ کُنہِ رنگ مدد کران۔ حالانکہ یہ فرضی کہانی بھی ہوتی ہے، جھوٹی بھی ہوتی ہے، لیکن پھر بھی یہ کسی سوسائٹی کی کسی نہ کسی چیز کو بیان کرتی ہے، چاہے وہ ان کا سیاسی کوئی نظریہ ہو یا سماجی ہو یا تواریخی کوئی اقدام ہو، وہ ضرور سمجھاتے ہیں۔ یِتھے پٲٹھۍ چھِ پتھ کال ٲسۍ لوٗکھ کتھ ونن وٲلۍ خاص مٲہِر آسان، یِمن کتھ گٔرۍ ونان ٲسۍ۔ پرانے زمانے میں بات بولنے والے لوگ جو ہوتے تھے، وہ الگ سے ہوتے تھے، جن سے لوگ باتیں سنایا کرتے تھے، انہیں کتھ گٔرۍ جو ہے وہ کہا جاتا تھا۔ لوٗکھ کتھ چھِ بعضے سمٲجی تہٕ انسٲنی قدرتی اخلاق بیترِ سمجھاونس منٛز تہِ مدد کران۔ اور یہ لوک بات جو ہوتے ہیں، لوگوں کی جو کہی ہوئی باتیں ہوتی ہیں، ان میں کوئی نہ کوئی چیز سماجی یا اس طرح سے ہوتی ہے جو ہمیں اخلاق وغیرہ جو ضرور سمجھاتے ہیں۔ یہاں پہ بھی دیکھو، حالانکہ مان کے چلو یہ کہانی جھوٹی ہے، لیکن پھر بھی ہمیں ایک اخلاق اس میں سمجھ آتی ہے کہ جانوروں کی قدر کرنی چاہیے۔ کسی بھی طرح کے جانور کو ہمیں کسی بھی طریقے سے آزار یا تکلیف نہیں پہنچانی چاہیے۔ کٔتجہِ بچہِ تہٕ الہٕ بیول چھِ اکھ لُکھ کتھ یُس ہیٚچھناوان چھِ زِ پرٛٮ۪تھ زُو زٲژ سۭتۍ گژھِ رُت سلوٗک کرُن۔ یِتھے پٲٹھۍ چھِ کٔتجہِ بچہِ تہٕ الہٕ بیول۔ یہِ تہِ چھِ اکھ دٔلیٖل تہٕ یہِ تہِ چھِ ہیٚچھناوان کہِ جاناوارن سۭتۍ گژھِ بہتریٖن سلوٗک یُن کرنہٕ، ان کو الٹے سلوک جو ہے یا ان کے ساتھ برے سلوک نہیں کرنا چاہیے۔ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ گژھِ ہمدردی ورتاوٕنۍ۔ یہِ لُکھ کتھ چھِ کٲشِر لُکھ کتھ جلد 6 کِتابہِ منٛز موجوٗد۔ تہٕ ییٚمِکۍ تخلیٖق کار تہٕ لیکھن وٲلۍ چھِ، کِتابہِ ہُنٛد ترتیٖب کار تہِ چھُ غلام نبی آتش صٲب، یِم زاے نٲنِل اننت ناگ 1951 عیسویس منٛز، تہٕ یہِ چھِ ریاستی کلچرل اکیڈمی طرفہٕ شایع سپدمٕژ۔ غلام نبی آتش چھِ شٲعر، محقق تہٕ ترتیٖب کار۔ تہٕ یعنی کہِ یِم تحقیٖق تہِ چھِ کران، ترتیٖب کار گٔے یِم ٹرانسفر تہِ چھِ کران۔ یِتھے پٲٹھۍ چھِ کینٛہہ لفظ تہِ مانٕنۍ۔ ووٗر گوٚو دورِ پٮ۪ٹھ اَتھ سۭتۍ ژادر یا کپر وونن وول، چادر یا کپڑے بنانے والا۔ سٕنٛز گٔے تیٲری کرٕنۍ۔ منڈو چھِ آسان لرِ ہٕنٛدِ دوٚیمہِ پورُک سجاوٹ کُٹھ، یَتھ پٔسۍ کُٹھ کٲشِر پٲٹھۍ چھِ وَنان۔ یِتھے پٲٹھۍ گوٚو سۄنہٕ سٲوی گژھُن گوٚو دولت مند بنُن تہٕ یا دولت جمع گژھُن۔ امانت دیُن گوٚو مرُن، ٹھیٖک۔ اور اس کے بعد ہے ہمارے سوالات اور جوابات۔ تو ملتے ہیں انشاءاللہ ایک نئے ویڈیو میں، جب تک کے لیے اللہ حافظ و نگہبان۔